اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اَسہِ کیٛاہ سا پَریو اوترٕ؟ یہِ چھُ کلاس 7تھ، سبجکٹ کشمیری، ٹاپک کیٛاہ سا چھُ ڈل، یُس اَسہِ پٔتمہِ لٹہِ پوٚر لگ بگ 5-6 دۄہ برونٛٹھ، مگر اَمِکۍ سوال، چوٗنٛکہِ اَمِکۍ سوال، کوسچنز ٲسۍ أسۍ کرنٕے، اَمِکۍ سوالن ہٕنٛدۍ جواب لیکھ مےٚ آز۔ یِمن سوالن ہُنٛد جواب کیٛاہ سا چھُ یِم، یعنی سوالس چھِ دِتھ، جواب لیکھِو سوالن ہٕنٛدۍ۔ یعنی ڈل سر، نمبر 1 سوال، ڈل سر کوٗتاہ زیوٗٹھ تہٕ کھوٚل چھُ؟ جواب چھُس، ڈل سر ہسا چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کھوٚل۔ پتہٕ چھُ دوٚیِم سوال، ڈل سر کہِ جنوٗب اند کُس باغ تہٕ کُس وُڈٕر چھِ؟ جواب چھُس، ڈل سر کہِ جنوٗب اندٕ چنار باغ، آنچار تہٕ سلیمان ٹینگ وُڈٕر۔ پتہٕ چھُ ترٛیٚیِم سوال، ڈلس مشرق، مغرب تہٕ شمال طرفہٕ کم کم جایہِ چھِ؟ اتھ یعنی ژۄشوَے ترٛٮ۪ن طرفن ہٕنٛدِ، یعنی کُس کُس اکھ چھُ ڈل مشرق، بیٚیہِ چھُ مغرب، بیٚیہِ چھُ شمال، ییٚمہِ کہِ یعنی تِمن کم کم، اَمہِ کہِ طرفہٕ کم کم یہِ ہسا جایہِ چھُ واقع اتھ ڈلس أنٛدۍ أنٛدۍ۔ ڈلس مشرق طرفہٕ چھِ چشمہ شاہی، نشاط باغ، یِم ہسا واریاہ ہیگزِ، یہِ ہسا واریاہ وٕچھِنۍ لایق جایہِ چھِ۔ شالمور باغ چھُ۔ بیٚیہِ مغرب طرفہٕ کیٛاہ سا چھُس؟ نسیٖم باغ، حضرت بل، یَتھ حضرت بل درگاہ، حضرت بل چھِ وَنان، یَتھ یونیورسٹی یَپٲرۍ چھُ۔ بیٚیہِ چھُ کوہِ ماران تہٕ ایشیٲیی باغ۔ شمال اند ہسا چھُس تیل بل تہٕ ہٲروَن۔ یُس یہِ شمال چھُس، یعنی مشرق طرفہٕ ہسا چشمہ شاہی، نشاط باغ، شالمور باغ۔ مغرب طرفہٕ ہسا چھُس نسیٖم باغ، حضرت بل، کوہِ مارا، ایشیٲیی باغ۔ شمال اند ہسا چھُس تیل بل تہٕ ہٲروَن۔ آیہِ ترٛیٚشوَے سایڈ۔ یہِ پتہٕ چھُ وَنان ژوٗرِم سوال، ڈلس کٔژ باغی چھے کَرِمَژٕ؟ دَپان ڈلس ہسا چھِ ترٛےٚ باغی کَرِمَژٕ۔ ڈل چھے ترٛےٚ باغی، بوٚڈ ڈل، بیٚیہِ اکھ چھُ بوٚڈ ڈل، بیٚیہِ چھُ لۄکُٹ ڈل تہٕ سٔدرٕ کھوٚن۔ پتہٕ چھُ پوٗنٛژِم سوال، سٔدرٕ کھوٚن کوٗت تام چھُ پھٔہلِتھ؟ دَپان سٔدرٕ کھوٚن یہِ کوٚت تامَتھ چھُ پھٔہلِتھ؟ سٔدرٕ کھوٚنَس چھُ کوہِ ماران پربت کِس، پربت گوٚو پہاڑ، یعنی سٔدرٕ کھوٚنَس چھُ کوہِ ماران، یُس یہِ پہاڑ چھُ، اَمہِ کِس دامنَس تام پھٔہلِتھ۔ یعنی ڈل، بہٕ چھُس وَنان، دَپان شیٚیِم سوال، ڈل کیٛازِ چھُ شرُکان؟ ڈلس، یعنی ڈل کیٛازِ چھُ شرُکان؟ یہِ کیٛازِ چھُ کم گژھان؟ یہِ کیٛازِ چھُ سُگڑان؟ اتھ کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ یہِ گژھان کم اَمِچ یہِ ہسا یہِ زیچھر تہِ تہٕ سُہ کھجر تہِ؟ وجہ کیٛاہ چھُ تَتھ؟ تِکیٛازِ اَتھ ہسا چھِ ناجٲیز تعمیٖرات یِوان کرنہٕ، یعنی اَتھ منٛز ہسا پَزِ، یعنی ڈلس چھُ لۄکُٹ پرٛون، یہِ ڈلس چھُ لوٗکھ پٔروان۔ اکھ حظ چھِ اَتھ ڈلس لوٗکھ پٔروان، یعنی اَتھ حظ چھُ آباد کران وارٕ وارٕ کٲشِر پٲٹھۍ تہٕ زٔمیٖن بناوان۔ پَتہٕ چھُ پٮ۪ٹھٕ تَتھ زٔمیٖن بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کران، اَتھ حظ چھُ پٮ۪ٹھٕ پَنُن قبضہٕ کران، پَتہٕ چھُ فصل وَوان۔ یعنی یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرُکان۔ یعنی ڈل کوٗتاہ اوس زیوٗٹھ، کوٗتاہ اوس کھجر، یعنی ییٚلہِ اَتھ یِمَے یِمَے تعمیٖری، یِمَے یِمَے چیٖز گٔے، پٮ۪ٹھٕ آیہِ لوٗکھ آیہِ، یعنی اَڑیو بَنٲوِس مکان، اَڑیو بَنٲیِکھ وارِ، اَڑیو بَنٲیِکھ بیٚیہِ کینٛہہ، کُنہِ کامہِ منٛز اوٚنُکھ درکار یہِ ڈل، مگر یہِ ہسا چھُنہٕ ڈلسٕے، اَمہِ کِس زٔمیٖنَس ہسا گوٚو دۄہ کھۄتہٕ دۄہ کم، تَوَے ہسا چھُ ڈل دۄہ کھۄتہٕ دۄہ شرُکان۔ وۄنۍ چھُ سٔتِم سوال، ڈل بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ یعنی یہِ بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ تیٚلہِ ہسا پَزِ لوٗکَن، یعنی اَسہِ پَزِ ڈلس رٲچھ راوٕچھ کَرٕنۍ۔ گۄڈٕنیتھٕے یہِ ہسا پَزِ سارنٕے، یہِ چھِنہٕ گورمٮ۪نٛٹٕچ ذِمہٕ دٲری کینٛہہ، بلکہِ چھِ لوٗکَن ہٕنٛز ذِمہٕ دٲری تہِ۔ یعنی اَسہِ پَزِ ڈلس رٲچھ راوٕچھ کَرٕنۍ، اَتھ پٮ۪ٹھ پَزِ نہٕ ناجٲیز یا غلاظت، یہِ ہسا یہِ ناجٲیز تعمیٖر بناونہٕ دیُن۔ یُس یہِ ناجٲیز تعمیٖر چھِ یِوان، لوٗکھ یِوان بناونہٕ اورٕ یورٕ، پَتہٕ چھِ بسان اَتھ ڈلس أنٛدۍ أنٛدۍ، یعنی اَتھ پٮ۪ٹھ حظ چھُ بَرٲے ترٛاوان، پٮ۪ٹھٕ چھِس بناوان مکان۔ اَسہِ پَزِ نہٕ یہِ تعمیٖر بناونہٕ دیُن یا کانٛہہ تہِ ہوٹل یا بدل کانٛہہ کامہِ، یہِ ہسا یہِ یی درکار اَننہٕ، یہِ ہسا یہِ بدل کانٛہہ کامہِ منٛز یہِ کٲم ہسا ہیٚکہِ اَتھ پٮ۪ٹھ گٔژھِتھ۔ دَپان اَسہِ پَزَن نہٕ یِم چیٖز کَرٕنۍ کینٛہہ، یِمَن پَزِ اَسہِ ایوایڈ کَرُن۔ ڈل پَزِ صاف تھاوُن، ڈل سا پَزِ صاف تھاوُن، اَتھ منٛز پَزِ نہٕ گنٛدگی یا غلاظت دٲرِتھ دِنۍ۔ یُس اَسہِ ژھۄٹھ چھُ نیران، کانٛہہ تہِ چیٖز چھُ نیران، پَتہٕ چھِ أسۍ یَتھ شہرٕکۍ یِم بستی وٲلۍ چھِ دِوان ڈَلَس منٛز یہِ غلاظت دٲرِتھ، لہذا پَزِ نہٕ یہِ غلاظت دٲرِتھ دِنۍ اَتھ ڈَلَس منٛز کینٛہہ دِنۍ، تِکیٛازِ یہِ ڈَل چھُ کٔشیٖرِ ہٕنٛز اَکھ شوٗب۔ یہِ ہسا چھُ ڈَل ہسا چھُ کٔشیٖرِ ہٕنٛز تہِ شوٗب۔ لہذا آز گوٚو یُتُے، باقٕے وَسَلام۔